صدیق اکبرس آو فاروق اعظم، دوٚپنکھ، میونے مانکھ، یہِ قرآن مجید کرو جمع۔ صدیق اکبرس گوٚو دلس بار، دوٚپنس، وُنہِ ہٮ۪کے نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ دپان، صبح تام اوس رۄبن دِلہِ مبارک مُژرومُت ابو بکر صدیقس۔ دوٚپنس، پرواے چھُنہٕ، یہ کام کیا جائے گا۔ مگر اعلان کوٚر صدیق اکبرن، اعلان کوٚر صحابو، دوٚپُکھ، اکھ آیت قرآن مجیدٕچ قرآنس منٛز جمع کرنہٕ خٲطرٕ، امہِ خٲطرٕ پٮ۪ن زٕ گواہ ثٲبت کرٕنۍ۔ ییٚلہِ زٕ صحابی دپن، اسہِ بوٗز، حضوٗرو ووٚن، یہِ چھِ آیت، تیٚلہِ تھاوہون قرآنس منٛز۔ تمام آیات یِم تہِ قرآن پاکس منٛز جمع کٔرۍ صدیق اکبرن، زٕ صحابہ أنِن گواہ، دپان، سورہ توبہٕچ ییٚلہِ ٲخری آیت وٲژ، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ ییٚلہِ یہِ آیت وٲژ، اتھ چھُ صحابی دپان، یہِ چھُ پٔزۍ پٲٹھۍ آیت۔ دوٚپنس، اچھا، گواہ چھُ یا کانٛہہ؟ دوٚپنس، نہ حض، مےٚ چھُ اکوے نفر گواہ۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز بیان کران، دپان، الذین یتبعون الرسول النبی الامی، تِم لُکھ یِمو اتباع کٔر، یِمو الرسول النبی الامی، ترٛےٚ لقب تہٕ ترٛےٚ مقامات چھُ رۄب نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ بیان کران۔ یِم رسول تہِ چھِ، نبی تہِ چھِ، امی تہِ چھِ۔ یِمو یِہٕنٛز اتباع کٔر۔ الذین یتبعون الرسول النبی الامی الذی یجدونہ مکتوبا عندہم فی التوراۃ والانجیل۔ یِہُنٛد نامِ مبارک، یِم یہوٗدۍ عیٖسٲے پننٮ۪ن کِتابن تورات تہٕ انجیلس منٛز وُچھن۔ یحل لہم الطیبات۔ رب فرماوان، حضور صلی اللہ علیہ وسلم چھِ یِمن پٮ۪ٹھ رٕتٮ۪ن چیٖزن کران حلال۔ ویحرم علیہم الخبائث، تہٕ مٔکرٮ۪ن چیٖزن چھُ کران حرام۔ امہِ پتہٕ چھِ زیٖٹھ آیت، توکُن چھُنہٕ مےٚ گژھُن کینٛہہ، بس یِمنٕے دۄن چیٖزن پٮ۪ٹھ کرو اَتے پٮ۪ٹھ شروع۔ تُہۍ کٔرِو نوٹ، چیٖز چھِ آسان زٕے، یا تہٕ آسہِ ٹھیٖک، نتہٕ آسہِ خراب۔ ؤنِو بڑِ پہم۔ کانٛہہ چیٖز یا تہٕ چھُ ٹھیٖک، نتہٕ چھُ خراب، یا چھُ کانٛہہ چیٖز اصل، نتہٕ چھُ خراب۔ دپان اللہ تعالیٰ، یہِ نبی چھُ رٕتٮ۪ن چیٖزن کران حلال، مٔکرٮ۪ن چیٖزن چھُ کران حرام۔ نقطہٕ نمبر اول، یُس چیٖز صاف آسہِ، سُہ گوٚژھ آسُن پانے حلال۔ یُس چیٖز صاف آسہِ، سُہ کیٛاہ گوٚژھ آسُن؟ رۄب دپان، اللہ تعالیٰ فرمان دپان، کانٛہہ چیٖز اگر صاف آسہِ، صاف آسنہٕ سۭتۍ چھُنہٕ سُہ حلال۔ دپان، صاف آسنہٕ سۭتۍ چھُنہٕ سُہ چیٖز حلال کینٛہہ۔ یحل لہم الطیبات، سُہ چھُ حلال تیٚلہِ، ییٚلہِ نبی ونٮ۪س، ژٕ چھُکھ حلال۔ اللہ، اللہ۔ یہِ تہِ ووٚنُن نہٕ کینٛہہ بہٕ وَنہٕ۔ یہِ ووٚنُن۔ دوٚپُن، یحل لہم الطیبات۔ حضور صلی اللہ علیہ وسلم چھِ طیب، پاک تہٕ صاف چیٖزن کران حلال۔ طیب، پاک تہٕ صاف آسنہٕ کہِ وجہ سۭتۍ چھِنہٕ تِم حلال۔ تِم چھِ حلال نبی سٕنٛدِ فرماونہٕ سۭتۍ۔ یِہوٚے گوٚو اختیارِ نبی۔ اَتے پٮ۪ٹھ چھُ شروع گژھان۔ اَتھ موضوعس پٮ۪ٹھ گژھِ آسُن 5-6 گٲنٛٹہٕ۔ وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ۔ یہِ نبی صلی اللہ علیہ وسلم چھُ مٔکرٮ۪ن چیٖزن کران حرام۔ یِم چیٖز گنٛدٕ چھِ، تِم چھِنہٕ اَمہِ موٗجوٗب حرام کہِ تِم چھِ گنٛدٕ۔ نہ لولہٕ کٔرِو سبحان اللہ۔ نہ پرسٕکۍ پٲٹھۍ دیُتوٕ از جواب، ماشاء اللہ۔ تِم چھِنہٕ اَمہِ موٗجوٗب حرام کینٛہہ کہِ تِم چھِ گنٛدٕ۔ دَپان تِم چھِ اَمہِ موٗجوٗب حرام، یار میون چھُ فرماوان یِم چھِ حرام۔ یہِ ہے اختیارِ نبی۔ یہِ ووٚنُن نہٕ بہٕ رۄب چھُس دپان یہِ چھُ حلال، بہٕ چھُس دپان یہِ چھُ حرام۔ تیٚلہِ کیٛاہ دوٚپُن؟ دوٚپُن، یحل لهم الطیبات، یِم چھِ یِہنٛدِ خٲطرٕ صاف چیٖزن کران حلال، تہٕ یِہوٚے میون محبوب چھُ یِہنٛدِ خٲطرٕ مٔکرٮ۪ن چیٖزن کران حرام۔ نتہٕ کُس چھُ حلال کرن وول، حرام کرن وول؟ رۄب دپان، یہِ اختیار چھُ حضوٗرن تہِ۔ ییٚلہِ نہٕ تٔمِس آسہِ، پتہٕ کٔمِس آسہِ؟ مےٚ بوٗز خۄدا صٲبا، اَمہِ سۭتۍ ما اَڑٮ۪ن لُکن چھُ باسان، یہِ چھُ کُفُر ہیوٗ گژھان۔ تِمن دَپان، ہو خٲرٕے چھےٚ، دَپان، أمۍ کھیوٚو زَن خۄدایَس کینٛہہ۔ تہٕ یہِ نہ چھُنہٕ تیوٗت مسلہٕ۔ وَن سا، اگر نبیَس کَرَکھ اطاعت، دوٚپُن، سۄ گٔے خۄداے سٕنٛز اطاعت۔ ییٚلہِ نبی سٕنٛز اطاعت گٔے خۄداے سٕنٛز اطاعت، گوٚو نبی سُنٛد حلال کرُن گوٚو، نبی سُنٛدُے حرام کرُن گوٚو، مسئلہ حل ہو گیا۔ أمِس چھُ یہِ مقام، سپرمیسی کٔرمٕژ رۄبن عطا۔ وۄنۍ آیہِ مےٚ انگریزی وٲڑ پانٛژھ دَہ، مگر یِمو دوٚپ گۄڈَے انگریزی کٔرۍ زِن زیادٕ کینٛہہ۔ یہِ چھُ یِمن اللہ تعالیٰ ہن، اَتھ چھِ وَنان the supererogatory powers، اختیار، قوت تہٕ طاقت، یۄس یِمن عطا چھِ کٔرمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ وۄنۍ کرٕ بہٕ حدیث نمبر اول پیش، مگر تگڑس منٛز چھُ روزُن تیٚلہِ۔ تیار چھِوا سٲری؟ آ۔ اگر کانٛہہ انسان نکاح کرِ، أمِس چھا یہِ نکاح پننہِ مرضی کرُن، کِنہٕ أمِس چھُ گۄڈٕ پرٛژھُن کٲنٛسہِ، مےٚ چھا یہِ، بہٕ کرا کِنہٕ نہ؟ أمِس کٔمِس طاقت؟ یہِ کٔمۍ سُنٛد طاقت؟ أمِس گٔے پسنٛد، اہن سا، یہِ لڑکی چھِ میانہِ خٲطرٕ، یہِ وَنہِ مٲلِس ماجہِ، یارا آ، مےٚ آیہِ پسنٛد تہٕ کٔرِو۔ أمِس زن دپہِ مول، مےٚ تہِ آیہِ پسنٛد، ماجہِ تہِ آیہِ پسنٛد، مدوَن گامس آیہِ سٲرسٕے پسنٛد، بنڈپوٗرِس تہِ آیہِ پسنٛد، أمِس آیہِ نہٕ پسنٛدٕے۔ گامچہِ سارے زنان زن دپان، یہِ لڑکہٕ چھُ اصل، کوٗر دپہِ، مےٚ آو نہٕ پسنٛدٕے۔ نہ، جواب دِیِو۔ صحیح چھا یِہوٚے کتھ؟ اصوٗل چھُ آسان یی۔ خاتوٗن اکھ آیہِ، عرض کوٚرُن، یا رسول اللہ، میون نکاح حض کوٚر میٲنۍ بابن میانہِ مرضی خلاف۔ حضوٗرو فرمووُس، یہِ نکاح گوٚو کَسہِ فاسد، یہِ ژٔٹِو، یہِ مۄکلٲیِو، یہِ چھُنہٕ نکاح کینٛہہ۔ دوٚپنَس، ٹاٹھۍ نبی، مگر مےٚ حض چھُ سُہ پسنٛد۔ دوٚپنَس، أتی چھَکھ وَنان اَکھ کَتھ۔ دوٚپنَس، نہ حض، یہِ ووٚنُے نہٕ مےٚ تَمہِ موٗجوٗب کینٛہہ۔ مےٚ دوٚپ، قیامتَس تام گژھِ اُمت چٮ۪ن مستوٗراتَن پتہ لَگٕنۍ، نکاح کرنُک حق تہٕ اختیار چھُ ہر مستوٗراتہِ پَنُن۔ أمِس ہیٚکہِ نہٕ جبر کٔرِتھ۔ کَتھ گٔیا کلیئر کِنہٕ نہ؟ وۄنۍ بوٗزِو کَتھ۔ نبی پاک صلی اللہ علیہ وسلمس چھِ پانس پۄپھتٕر بیٚنہِ اکھ۔ کیٛاہ؟ پۄپھتٕر بیٚنہِ اکھ۔ أمِس پۄپھتٕر بیٚنہِ ہُنٛد، أمِس چھُ ناو زینب بنت جحش، پٔرِو رضی اللہ تعالیٰ عنہا۔ تَلہٕ حض پانے ؤنِو، یۄس لڑکی حضور صلی اللہ علیہ وسلمن آسہِ پۄپھتٕر بیٚنہِ، أمۍ سُنٛد مقام کیٛاہ آسہِ؟ أمۍ کٔر کٲم، نبی پاک صلی اللہ علیہ وسلمن اوس گرِ غلام بچہ اکھ، أمِس اوس ناو زید بن حارث۔ یہِ چھُو تۄہہِ سارنٕے پَیی۔ ییٚمِس مٲلۍ دوٚپ، "بہٕ کَرَتھ آزاد"، حضوٗر ٲسۍ تَمہِ دۄہ لۄکٕٹۍ، "بہٕ کَرَتھ آزاد، وَلہٕ یہِ گَرٕ، بہٕ دِمہٕ سٲرٕے پراپرٹی نبیَس۔" دوٚپمَس، "نبیَن مےٚ چھُنہٕ ضوٚرتھٕے، البتہٕ أمِس پرٛژھ۔" دوٚپمَس، "میانہِ بابا، تیرے ٹکڑوں پہ پلا ہوں، غیر کی ٹھوکر پہ نہ ڈال۔" دوٚپمَس، "بابا، یہِ دولت، یہِ پونٛسہٕ، یہِ گوٚوُے ژےٚ۔ دُنیا چھُ دَپان غۄلٲمی منٛز گژھو گژھٕنۍ آزاد۔ یہِ چھِ وٲحد غۄلٲمی، ییٚمیُک تمنا چھُ کم کم کران۔ بہٕ روزٕ أہنٛزِ غۄلٲمی منٛز، أہنٛز سیٖرت چھِ یِژھ۔" حالانکہ وُنہِ اوس نہٕ اعلانِ نبوت تہِ حضوٗرو کٔرمٕژ۔ وۄنۍ کٔرِو تُہۍ پانے گُمان، یُس نفر غۄلام آسہِ ہا تتھ زمانس منٛز، یہِ کوتاہ کم آسہِ، سوشلی کوتاہ آسہِ کم تر۔ حالانکہ اسلامس منٛز چھُنہٕ سُہ، مگر بہٕ چھُس تۄہہِ ونان عام حالتن منٛز، سمٲجی طور چھِ أمِس وٕچھان کم نظرو۔ یہِ اوس غلام زادہ، غلام بچہ اکھ، ہاں؟ نبی صلی اللہ علیہ وسلمن سوٗز پیغامِ نکاح پننہِ پۄپھتٕر بیٚنہِ۔ دوٚپمَس، "ژٕ کر نکاح حضرت حارثہ، زید بن حارثس۔" کتہِ ہُمۍ سُنٛد مقام؟ نہ، سبحان اللہ کٔرِو۔ کتہِ تٔمۍ سُنٛد مقام یُس آسمان کٮ۪ن تارکن سۭتۍ چھُ ٹچ کران؟ کتہِ ییٚمۍ سُنٛد چھُ غلام؟ نسبٕکہِ اعتبار۔ دپان ییٚلہِ تٔمۍ کورِ نکاح، یہِ پیغامُک نکاح وُچھ، تٔمِس باسیو نبی صلی اللہ علیہ وسلم چھِ ونان، مےٚ سۭتۍ کر نکاح۔ تٔمِس گوٚو مِسکَنسیپشن، تٔمِس باسیو حضوٗر چھُ پنُن پیغامِ نکاح دِوان۔ حضوٗرو کُہُنٛد اوس دیُتمُت؟ سمجھ آیا کتھ؟ آ، پیغامِ نکاح اوس حضوٗرو دیُتمُت غلام سُنٛد۔ پۄپھتٕر بوے سٲری گٔے خۄش، ہے ماشاء اللہ، یِمو کوٚر آنکار۔ ییٚلہِ کتھ نزدیٖک پہم جمے، ہُمن لٔج پاے۔ تِمو دوٚپُس، یا رسول اللہ، اسہِ حض چھُ آنکار کوٚرمُت یہِ زٲنِتھ کہِ نکاح چھُ کرُن حضوٗرن سۭتۍ۔ ؤنِو بڑِ بڑِ۔ نکاح چھُ کرُن، مگر یہِ أسۍ وۄنۍ چھِ بوزان، نہ حض، یہِ أسۍ نے کرو۔ وۄنۍ یہِ لڑکی کریا نکاح کِنہٕ نہ کرِ، یہِ کٔمِس طاقت؟ تُہۍ نے چھُو، تۄہہِ وُنۍ ووٚنوُ نا مےٚ، تیٚلہِ کَس پٮ۪ٹھ پوٚر مےٚ گۄڈٕنِچ ہن؟ یہِ چھُ أمِس پانَس تام۔ Either she will accept him as her husband or not. یہِ رَٹیا أمِس پَنُن ہسبنڈ کِنہٕ نہ؟ معذرت، مےٚ چھُ انگریٖز رَژھ کھنٛڈ ژَلان، اَتھ گٔے معٲفی، اَتھ چَلہِ نہٕ کِہیٖنۍ نہٕ، یہِ چھُنہ أنٛدرٕ گوٚمتُے یُتھُے۔ یہِ کریا أمِس قبوٗل پَنُن خاوند کِنہٕ نہ؟ یہِ چھُ أمِس پانَس تام۔ أمۍ مونُے نہٕ۔ ٹھیٖک چھا؟ اتھ پٮ۪ٹھ کٔر رۄبن آیت وۄنۍ نٲزِل۔ کیٛاہ کٔر؟ قرآن مجید فرماوان، دوٚپُن، ما کان لمؤمن ولا مؤمنة اذا قضى الله ورسوله امرا ان یکون لهم الخیرة۔ رب کائنات فرماوان، کٲنٛسہِ مردس، کٲنٛسہِ مومن خاتوٗنہِ چھُنہٕ اختیارٕے روزان، ییٚلہِ خدا تہٕ خداے سُنٛد رسول تٕہنٛدِ خٲطرٕ کانٛہہ چیٖز چُنہِ۔ ما کان لمؤمن ولا مؤمنة اذا قضى الله ورسوله، ییٚلہِ فٲصلہٕ نی خدا تہٕ خداے سُنٛد رسول، وۄنۍ چھُنہٕ کٲنٛسہِ اختیار کینٛہہ۔ مےٚ دوٚپ، میانہِ مولا کیٛاہ؟ دوٚپنَس، دُنہِچٮ۪ن سارنٕے خاتوٗنن گژھِ نکاح تِہنٛدِ پسند مطابق۔ زینب چون نکاح گژھِ نبی سٕنٛدِ پسند مطابق۔ کائنات چن تمامن مستوراتن سپدِ نکاح تِہنٛدِ پننہِ پسند مطابق، مگر چون نکاح گژھِ نبی سٕنٛدِ پسند مطابق۔ مےٚ دوٚپ، کریمہ، وۄنۍ کیٛاہ؟ دوٚپُن، آز تام چھُ نکاح سارنٕے پٮ۪ٹھ سنت۔ آز تام چھُ نکاح سارنٕے پٮ۪ٹھ سنت۔ زینب، چون نکاح کوٚر فرض ذاتِ پاکہِ حضرتِ۔ سمجھ آوا؟ یہِ چھُ اختیارِ نبی۔ ژےٚ چھُے کرُن تہٕ کرُن۔ ما کان لمؤمن ولا مؤمنة اذا قضى الله ورسوله امرا ان یکون لهم الخیرة۔ کٲنٛسہِ مومن مردس چھُنہٕ وۄنۍ اختیار روزان، کٲنٛسہِ مومن خاتوٗنہِ چھُنہٕ اختیار روزان۔ مردو، تمہارا اختیار ضرور ہے، عورتو، تمہارا اختیار ضرور ہے، لیکن جب فیصلہ اللہ و رسول فرمائے، تمہارا تو کوئی اختیار نہیں رہتا۔ مےٚ دوٚپ، میانہِ مولا، مےٚ نَے آیہِ کتھ سمجھی۔ یہِ فٲصلہٕ اوس نیومُت نبیَن۔ ژٕ کیٛازِ چھُکھ دپان، ییٚلہِ فٲصلہٕ کرِ خدا تہٕ خداے سُنٛد رسول؟ دوٚپُن، ییٚلہِ یار میون نی فٲصلہٕ، یہِ چھُ اُہُنٛد تہِ فٲصلہٕ۔ دۄنوٕنی ہُنٛد فٲصلہٕ، خداے سُنٛد تہِ فٲصلہٕ۔ رب دپان، ومن یعص اللہ ورسولہ، یُس وۄنۍ نافرمٲنی کرِ۔ اَمہِ اندُک تہِ کٔرِو، سٲری کٔرِو سبحان اللہ۔ یُس وۄنۍ نافرمٲنی کرِ خدایس تہٕ خداے سٕنٛدِس رسولس، فقد ضل ضلالا مبینا۔ سُہ گوٚو واضح گمراہ، سُہ گوٚو ننہِ گمراہ، ییٚمہِ نافرمٲنی کٔر خدایس تہٕ خداے سٕنٛدِس رسولس۔ زینبن ییٚلہِ آیت بوٗز، دوٚپنس، محبوبہٕ میانہِ، بہٕ حض چھَس تیار۔ سمجھان چھُوا؟ یہِ چھُ محبوبِ کریم علیہ السلامن ہُنٛد طاقت۔ تِمو فرمو، بس، یہِ چھُ وۄنۍ کرُن۔ ٹھیٖک چھا؟ بوٗزِو وۄنۍ نۄقطہٕ۔ بوٗزِو وۄنۍ نۄقطہٕ۔ یُس نکاح سنت اوس، یہِ کیٛاہ بنیو؟ بڑِ بنیو۔ وۄنۍ یۄس بہٕ کتھ ونو نا، سۄ چھو اہم۔ أسۍ ییٚلہِ کھۄفتن وُنۍ پرو، سُہ کیٛاہ چھُ؟ Very good. ییٚلہِ أسۍ وِتر پرو، وٲجِب کیٛاہ گوٚو؟ دپان ہلال صٲب، وٲجِب گوٚو یُس فرضس قریب آسہِ۔ ٹھیٖک چھا؟ زن تہٕ فرضٕے، مگر فرض نہٕ، مگر فرضٕے یا فرضٕے۔ فرضس قریب۔ بوٗزِو وۄنۍ آز امیُک اتھ کیٛازِ چھُ وٲجِب ونان۔ بوٗزِو۔ امام اعظم ابو حنیفہ علیہ، آز آو ابو حنیفہ پانے، پٔرِو پتہٕ رحمت اللہ، أمِس متعلق لیکھان امام عارف باللہ سید عبدالوہاب شعرانی رحمت اللہ علیہ، تِم لیکھان میزان الشریعت الکبریٰ ہس اندر، دپان، كان الإمام أبو حنيفة رضي الله تعالى عنه من أكثر الأئمة أدبا مع الله تعالى۔ دپان، تمامن امامن منٛز اوس امام ابو حنیفہس اللہ تعالیٰ سُنٛد زیادٕ ادب۔ کتھ کٔرۍزیو نوٹ۔ تمامن امامن منٛز اوس امام ابو حنیفہ رحمت اللہ تعالیٰ علیہن اللہ تعالیٰ سُنٛد زیادٕ ادب۔ دپان، ولذلك لم يجعل النية فرضا وسمى الوتر واجبا لكونهما ثبتا بالسنة۔ دپان، توے کٔر نہٕ تِمو وضوٕچ نیت فرض کینٛہہ۔ مگر امہِ پتُک نۄقطہٕ بوٗزِو۔ دپان، وسمى الوتر واجبا لكونهما ثبتا بالسنة۔ دپان، تِمو دوٚپ، وِتر چھُ وٲجِب، وِتر چھُ وٲجِب امہِ موٗجوٗب، وِتر چھُنہٕ قرآن سۭتۍ ثٲبت کینٛہہ، وِتر چھُ نبی سٕنٛدیو حدیثو سۭتۍ ثٲبت۔ دپان، ہُہ تہِ چھُ فرضٕے، یہِ تہِ چھُ فرضٕے، فرق چھِ یِژٕے یٲژ۔ یُس فرض رۄبن کوٚر، سُہ گوٚو فرض، یُس فرض نبیَن کوٚر، سُہ گوٚو وٲجِب۔ یُس فرض خۄدایَن کوٚر، سُہ کیٛاہ گوٚو؟ یُس نبیَن کوٚر، تُہۍ بوٗزِو بیٚیہِ، یُس نبیَن کوٚر، کِہیٖنۍ نَے آو سمجھ۔ یُس، کِہیٖنۍ آو نہ سمجھ، یِژٕے ہن۔ یُس، مطلب، نبی تہِ چھُ ہٮ۪کان فرض کٔرِتھ۔ نقد آوا کینٛہہ سمجھ کِنہٕ نہ؟ بوٗزِو کیٛاہ فرماوان۔ دپان، وسمى الوتر واجبا۔ تِمو دوٚپ، وِتر چھُ واجب، لكونهما ثبتا بالسنة۔ کیازِ وِتر چھُ سنتہٕ سۭتۍ ثٲبت، لا بالكتاب، قرآن سۭتۍ چھُنہٕ ثٲبت کینٛہہ۔ فقصد بذلك تمييز ما فرضه الله تعالى وتمييز ما أوجب رسول الله۔ دپان، تِمو دوٚپ، خۄدایس تہٕ نبیَس درمیان گژھِ فرق روزٕنۍ۔ یہِ رۄب کرِ فرض، تہِ گوٚو فرض۔ یہِ نبی سُنٛد سنت کرن فرض، تہِ گوٚو وٲجِب۔ پتہٕ بوٗزِو لفظ۔ دپان، فإنما فرضه الله تعالى مما فرضه رسول الله۔ یہِ رۄب کرِ فرض، تتھ چھِ فرق تمہِ فرض نِش یہِ نبی کرِ فرض۔ دپان، فرضه رسول الله صلى الله عليه وسلم من ذات نفسه۔ دپان، فرق چھُ یُتُے یوت، فرض یُس رۄب کرِ سُہ کوٚر تٔمۍ، وِتر چھِ ونان تتھ فرضس من ذات نفسه، یُس نبی پننہِ ذات کہِ اختیار سۭتۍ اُمتس پٮ۪ٹھ کرِ ضروٗری۔ پننہِ ذات کہِ اختیار۔ کیٛاہ، کیٛاہ؟ حضور کرن پننہِ ذات کہِ اختیار سۭتۍ۔ دپان، تتھ چھِ ونان وٲجِب۔ تتھ کیٛاہ چھِ ونان؟ آوا وۄنۍ تۄہہِ سمجھ؟ اگر تُہۍ کُنہِ چیٖزس چھِو بوزان، یہِ گوٚو فرض، کُنہِ چیٖزس چھِو بوزان، یہِ گوٚو وٲجِب۔ امام ابو حنیفہ چھُ آسان، امام شافعی چھِ سٲرسٕے ونان فرضٕے۔ کیٛاہ؟ امام شافعی یا باقی ائمہ، تِم چھِ واریاہن وٲجباتن ونان فرضٕے۔ امام اعظمن دوٚپ، دوٚپُن، نہ، یہِ تہِ چھُ فرض، یہِ تہِ چھُ، مگر یتھ ؤنِو فرض، یتھ ؤنِو وٲجب۔ دوٚپس کیٛاہ؟ دوٚپُن، لُکن گژھِ فرق باسٕنۍ، یہِ چھُ رۄبن کوٚرمُت فرض، یہِ چھُ نبیَن کوٚرمُت فرض۔ مےٚ دوٚپمَس، وۄنۍ دوٚپمَے زُو، اکھ ہیٚچھنووُتھ ادب، اکھ ہیٚچھنووُتھ، بیٚیہِ تٲرٕتھ فِکرِ کہِ خۄداے تہِ چھُ فرض کران۔ سمجھ چھا یِوان؟ یہِ چھُنہٕ دراصل کٕہٕنۍ، یہِ چھُ سورُے أمِس عطا کوٚرمُت۔ سمجھ چھا کتھ یِوان؟ پٔکِو برونٛٹھ پہمتھ۔ حدیث مبارکٕکۍ الفاظ بوٗزِو وۄنۍ غلامانِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ تَلہٕ حض تھٲیتو وۄنۍ نظر۔ اکھ دۄہا بنیو رحمت للعالمین صلی اللہ علیہ وسلم چھُ تشریف تھٲیِتھ۔ حضور نبی اکرم صلی اللہ علیہ وسلم چھُ تشریف تھٲیِتھ۔ سٲیِلہ اکھ آو بارگاہ رسالتس منٛز۔ کیٛاہ آو؟ نبی پاکن ہٕنٛدِس بارگاہس منٛز آو سٲیِل۔ عرض کیٛاہ کوٚرُن؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو حض أکِس سوالس جواب۔ دوٚپنس، وَن سا میانہِ غلاما کیٛاہ؟ دوٚپُن، محبوب میانہِ، بہٕ حض اوسُس پننہِ گرٕ واجنہِ نزدیٖک گوٚمُت روزٕ کِس حالتس منٛز۔ نفر چھُ روزدار۔ نفر کیٛاہ چھُ؟ أمِس چھُ خاندارنہِ نِش روزُن۔ دوٚپنَس، مگر بہٕ حض گوس روزٕ کِس حالتس منٛز، مےٚ گٔے پرابلم۔ محبوب میانہِ، بہٕ حض گوس ہلاک، یعنی مےٚ گٔے نافرمٲنی۔ محبوب میانہِ، روزٕ کِس حالتس اندر حض گوس بہٕ پننہِ گرٕ واجنہِ نزدیٖک۔ نبی پاک صلی اللہ علیہ وسلمو فرمونس واپس جواب۔ روزٕ کِس حالتس منٛز۔ دوٚپنس، محبوب، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس پٲغمبر صٲبن، اچھا، مےٚ وَن سا ژٕ اکھ چیٖز۔ دوٚپنس، کیٛاہ؟ دوٚپنس، غلام ہٮ۪ککھا آزاد کٔرِتھ؟ کیٛاہ؟ یہِ چھُ وٕچھان نبیَس، دوٚپُن، ییٚمِس کیٛاہ وَنہٕ بہٕ، بہٕ کیٛاہ کَرٕ آزاد؟ مےٚ ہیوٗ غریٖبٕے چھُنہٕ کانٛہہ، بہٕ کَتہِ اَنہٕ غلام؟ دوٚپنَس، محبوٗبہٕ، بہٕ ہٮ۪کہٕ نہٕ غلام آزاد کٔرِتھ۔ دوٚپنَس ٹٲٹھۍ نبیَن، اچھا، تیٚلہِ کَر بیٛاکھ چیٖز۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، لگاتار روزکھا 2 رٮ۪تَن روزدر؟ اتھ چھُ کفارٕ برُن، جُرمانہٕ کٔژ رٮ۪تھ؟ صحابی چھُ کران کلس کٲشِر پٲٹھۍ ہتس، ییٚلہِ مےٚ یوٗت تاب آسہِ ہے، تیٚلہِ نہٕ یتھ أکِس تہِ یوٗت بوٚڑ فراڈ گژھِ ہے کِہیٖنۍ۔ 2 رٮ۪تن کتہِ چھُ مےٚ طاقت؟ دوٚپمس، محبوٗبہٕ، بہٕ ہٮ۪کے نہٕ یہِ کٔرِتھٕے۔ نہ، ونان کٔمِس چھُ؟ رۄب چھُ دپان، یہِ چھُ کرُن۔ رۄب چھُ دپان، یی چھُ، یہِ چھُ، مگر نبیَس دپان، نہ، مےٚ نہ چھُ یہِ طاقتٕے۔ دوٚپمَس، نہ، یہِ تہِ نہ کِہیٖنۍ۔ دوٚپنَس، نہ۔ دوٚپنَس، تیٚلہِ کر کٲم، 60 مِسکیٖنَن کھیٛاوکھا کینٛہہ؟ یہِ چھُ وٕچھان پنٛنہِ آیہِ، أمِس کیٛاہ وَنہٕ بہٕ؟ ہَتہٕ حض، مےٚ ہیوٗ مِسکیٖنٕے نَے چھُنہٕ، بہٕ کَتہِ اَنہٕ بَتہٕ؟ غلام کرکھا آزاد؟ دوٚپُن، آقا، میرے پاس قوت نہیں۔ 2 رٮ۪تن تھاوکھا روزدر؟ دوٚپُن، محبوٗب، تیوٗت تہِ چھُم نہٕ طاقتٕے۔ 60 مِسکیٖنن کھیٛاوکھا کینٛہہ؟ محبوٗبا، تیوٗت تہِ چھُم نہٕ طاقتٕے۔ دوٚپنس نبی پاکن، بیٚہہ پتھر۔ یعنی تمہیں تین باتوں کا اختیار دیا گیا۔ ژٕ چھُکھ ترٛٮ۪نؤنی دپان، یہِ تہِ ہٮ۪کَے نہٕ کٔرِتھ، یہِ تہِ ہٮ۪کَے نہٕ کٔرِتھ، یہِ تہِ ہٮ۪کَے نہٕ کٔرِتھ۔ بیٚہہ سا پتھر۔ منٛزٕ گوٚو کینٛہہ ٹایما، دپان سٲیِلا اکھ آو دربارِ حضوٗرن منٛز۔ دوٚپُن، محبوٗب، یہِ حض چھِ مےٚ ٹوٗکٕر أنۍمٕژ، یتھ منٛز حض چھِ مےٚ کینٛہہ کھٔزٕر أنۍمٕژ۔ محبوٗب، یہِ کٔرِو میانہِ طرفہٕ ہدیہٕ قبوٗل۔ حضور کے لیے ہدیہ لایا ہے۔ نبی پاکن دِژ صدا، دوٚپُن، أین السائل؟ ٲدیُک سُہ میون سٲیِل کوٚت گوٚو؟ أمۍ دیُت پٔتۍ کِنۍ اَتھٕ تھوٚد، دوٚپُن، یہِ کیٛاہ دیُت حض یا رسول اللہ؟ وَلہٕ یور۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ کر کٲم۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ہَتہٕ وۄنۍ ژےٚ چھُے نہٕ گَرِ کِہیٖنۍ، وۄنۍ میٛٲنی کھٔزرٕ ٹوٗکٕر۔ وۄنۍ میٛٲنی کھٔزرٕ، یہِ ژھٕنۍ زِ نیٚبرٕ کَنۍ کٔرِتھ خٲرات۔ یعنی یُس یہِ چیٖز أمِس نبی چھُنہ وَنان، یہِ چھُنہٕ ہُمَن ترٛٮ۪ن منٛز وۄنۍ، یہِ چھُ أمِس نبی پانَے وَنان۔ یہِ چھُ حضوٗر أمِس پننہِ طاقتہٕ ونان۔ دپان چھُس، "نیر، یہِ کٔرۍزِ نیٚبرٕ کنہِ۔" مگر تٔمِس ٲس پتہ، یہِ چھُ مےٚ یار، أمِس تام کیٛاہ؟ دوٚپنس، "محبوٗبہٕ، تیٚلہِ حض ونے کتھ۔" دوٚپنس، "کیٛاہ؟" دوٚپنس، "مےٚ کٕمن چھُ یہِ دیُن؟" دوٚپنس، "غریٖبن، مسکیٖنن گژھ کر خٲرات۔" دوٚپنس، "ٹاٹھہِ نبی، قسم چھُم پروردگار سُنٛد، مدیٖنہٕ کٮ۪ن یِمن دۄن بالن درمیان چھُنہٕ تیوٗت غریٖب کٕہٕنۍ یوٗت بہٕ چھُس۔" رٲوی دپان، ییٚلہِ أمۍ یُتُے یوت ووٚن، تیوٗت غریٖب چھُنہٕ کٕہٕنۍ۔ دپان، فضحك النبي صلى الله عليه وسلم حتى بدت نواجذه۔ دپان، نبی پاک علیہ السلامن ییٚلہِ بوٗز، یہِ سٲیِل چھُ یوٗت ماما کاکا لاگان، یہِ چھُ دپان، مےٚ نہ حض چھُے نہٕ غریٖبن دِنس سُمتھ طاقتٕے، ییٚتہِ چھُس بوٚڑ غریٖب بٕے۔ دپان، نبی پاکن آو تیوٗت اسُن، تیوٗت اسُن۔ نبی پاکن گٔے پٔتِم داڑِ مُبارک تہِ یَلہٕ۔ حضوٗر چھِ اسان، دوٚپنس، او سٲیِلا، او غلاما، او پروانا، اذهب فأطعمه أهلك، نیر، نیر کھیاو یہِ خضر پنُن عیال، بیٚیہِ کھےٚ پانس۔ مطلب، کھجور کھانا تیرا کام ہے، قیامت کے دن بخشوانا میرا کام ہے۔ مےٚ دوٚپ، ٹاٹھہِ نبی، یہِ نَے چھُنہٕ قرآنُک حُکمٕے۔ دوٚپُن، یہِ چھُ میون حُکم۔ بیدارٕے چھِوا سٲری؟ قرآنُک حُکم چھُ بدل۔ قرآنُک حُکم چھُ، یہِ حضوٗرو ووٚن۔ وۄنۍ ووٚنُس نا گۄڈٕ کیٛاہ؟ گۄڈٕ یار۔ غلام کرٕنۍ، 2 رٮ۪تن روزُن، نتہٕ 60 مسکیٖن کھیاوٕنۍ۔ تٔمۍ کوٚر نا گۄڈَے، دوٚپُن، مےٚ تام چھُ یی نہٕ، مےٚ نہ حض طاقتٕے۔ پتہٕ آیو اورٕ خضرٕ ٹوٗکُر، دوٚپنس، یہِ رٹھ وۄنۍ، یہِ دِ غریٖبن۔ دوٚپنس، نہ حض، ییٚلہِ غریٖبن چھُ دیُن۔ أمۍ آسہِ ما پننہِ آیہِ کالرا کوٚرمُت کھڑا، دوٚپنکھ، صاحب، بہٕ نیرو، اکھ چھُس دُہُلۍ کھاو، بیٚیہِ مےٚ کھیٚنۍ خضر، بیٚیہِ نہٕ مےٚ تتہِ کِہیٖنۍ۔ اکھ دُہُلۍ کھاو، بیٚیہِ خضر، بیٚیہِ چھُنہٕ قیامتُک دۄہ کِہیٖنۍ۔ قرآنِ مجیٖد کیٛاہ فرماوان؟ دپان، پروردگارِ عالمیٖن، بہٕ پروردگار چھُس، يبدل سيئاتكم حسنات، بہٕ چھُس تُہنٛدٮ۪ن گۄناہن تبدیٖل کران نیکین منٛز۔ اعلیٰ حضرت امام اہل سنت یہِ واقعہ نقل کرنہٕ پتہٕ تشریح لیکھان، دپان، پس ثابت ہو گیا، نبی پاک کو رب نے اختیار دیا، ییٚمِس غلامس نظرِ کرم کرِ، تہنٛدٮ۪ن گۄناہن تہِ چھُ نیکین منٛز کران تبدیٖل۔ مختار، یِہوٚے گوٚو اختیارِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ حضوٗرن چھُنہٕ یہِ پرٛژھُن کٲنٛسہِ۔ بیدار کٔرِو سٲری، سٲری کٔرِو سبحان اللہ۔ حضوٗرن چھُنہٕ یہِ کٲنٛسہِ پرٛژھُن، یہِ طاقت تہٕ یہِ قوت، یہِ چھِ أمِس عطا کٔرمٕژ ذاتِ پاکہِ حضرتِ۔ کتھ آیا سمجھ کِنہٕ نہ؟ پٔکِو سا برونٛہہ۔ ییٚلہِ تُہۍ کانٛہہ کٲم کٔرِو، سودا کٔرِو، اتھ کٔژ گژھن آسٕنۍ جنابِ عٲلی گواہ؟ گژھن نا آسٕنۍ گواہ؟ زٕ گواہ گژھن آسٕنۍ، یِم یہِ وٕچھن کہِ ییٚمۍ ہسا چھُ یہِ کم ہن۔ کائناتُک نبی صلی اللہ علیہ وسلم چھُ أکِس صحابی، أکِس اعرابیَس دپان، اے اعرابی، یہِ گُر ما کٕنکھ؟ دوٚپُن، محبوب، اہن حض، بہٕ حض کٕنہٕ یہِ گُر۔ نبی پاکن دوٚپُس، وَن سا کوٗت؟ دوٚپنس، یوٗتاہ۔ حضور علیہ السلام تُل یہِ سورُے مال، یہِ سورُے پونٛسہٕ، یہِ کوٚرُکھ أمِس حوالہٕ۔ یہ پیسے تیرے، یہ تیرا گھوڑا میرا۔ دوٚپنس، آ۔ ییٚلہِ وۄنۍ نبی پاک أمِس آو وَننہِ، دوٚپنس، پونٛسہٕ چھُمے دِتمٕتۍ، مےٚ دِ۔ سُہ ووتُس واپس، دوٚپنس، کر؟ اے محمد عربی، آپ نے مجھے کب پیسے دیے؟ ہے، اوترٕ دِتمے نا تِم پونٛسہٕ؟ دوٚپنس، نہ حض، مےٚ دِتِتھ نہٕ کینٛہہ۔ حضور فرماوان، اوترٕ دِتمے نا؟ دوٚپنس، نہ حض، مےٚ دِتِتھ نہٕ کینٛہہ۔ دوٚپُن، مگر میں نے تو دیے۔ دوٚپنس، اے محمد عربی صلی اللہ علیہ وسلم، بہٕ حض مانے تیٚلہِ، بہٕ حض مانے تیٚلہِ، اگر آپ ہاں کر رہے ہو، بہٕ مانے تیٚلہِ چٲنۍ یہِ کتھ۔ ول سا زٕ گواہ انُکھ۔ کانٛہہ اکھا انُن گواہ، اکھ گواہ انُن۔ کیٛاہ؟ اکھ نفرا ؤنۍتن، ہاوتن کانٛہہ گواہ، یُس یہِ ونہِ، آ، مےٚ تھی چھی ژےٚ نبیَن دِتمٕتۍ۔ حضوٗرو ییٚمہِ دۄہ یہِ سودا کوٚرمُت، امہِ دۄہ چھُنہٕ۔ تمام صحابہ گٔے أنٛدۍ أنٛدۍ کھڑا، اے اعرابی، ژےٚ کیٛاہ رووُے؟ پزیورا چھُ نبی پاک۔ حضور علیہ الصلوۃ والسلامو چھُنہٕ نعوذ باللہ پوٗرٕ زندگی منٛز اَپزُے ووٚنمُت۔ ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھا أمِس کران نکار؟ دوٚپنس، بہٕ چھُس نہٕ کٕہٕنۍ تہِ کتھ بوزنہٕ خٲطرٕ تیار۔ مےٚ ؤنِو صرف یتھ کتھِ جواب، مجھے صرف ایک بات کا جواب دیجیے، اگر أمِس کانٛہہ گواہ چھُ، یہِ کٔرِن پیش۔ سٲری صحابہ گٔے پریشان حال۔ اللہ اکبر۔ دپان، غلامن منٛز درٛاو اکھ غلاما نٮ۪بر۔ أمِس اوس ناو حضرت خزیمہ۔ عرض کوٚرُن، میانہِ محبوب، انا اشہد انک قد بایعتہ، بہٕ چھُس گوٲہی دِوان، آپ نے یہ گھوڑا ان سے خرید لیا ہے۔ سُہ کیٛاہ اوس منٛگان؟ حضور علیہ السلام ییٚلہِ گواہ اوس منٛگان، أمِس ما چھُ گوٲہی؟ حضرت خزیمہ ووت واپس، دوٚپنس، بہٕ حض چھُس گوٲہی دِوان، تۄہہِ چھُو یہِ ہیوٚتمُت مٔلۍ، ہُہ کیٛاہ وَنہِ وۄنۍ؟ مۄکلیو نا؟ مگر نبی پاک پھیوٗر ییٚمِس کُن۔ دوٚپنس، میانہِ غلام، جب میں نے یہ سودا کیا، اس وقت تو تم موجود نہیں تھے۔ ژےٚ کتھو بُنیادس پٮ۪ٹھ کٔرٕتھ تصدیق؟ ژےٚ کتھو بُنیادس پٮ۪ٹھ دوٚپُتھ بہٕ چھُس گواہ کہِ حضوٗرو چھُ یہِ ہیوٚتمُت؟ الگ الگ روایتن منٛز چھِ الگ الگ الفاظ، سٲری الفاظ بوزناو بہٕ تۄہہِ اکہِ اکہِ۔ أکِس روایتہِ منٛز فرمونس، بتصدیقک یا رسول اللہ، محبوب میانہِ، یہ سچ ہے، میں وہاں پر نہیں تھا۔ مےٚ حض ووٚنمے امہِ موٗجوٗب، یہِ چھُ پوٚز۔ اتھ کتھِ چھِ نبیَن کٔرمٕژ تصدیق، اُمتی کیازِ کرٮ۪س نہٕ تصدیق؟ یتھ کتھِ چھِ نبیَن کٔرمٕژ تصدیق، اُمتی کیازِ کرٮ۪س نہٕ تصدیق؟ اکھ۔ دوٚیِم، دوٚپنس، صدقتک بما جئت بہ، محبوب میانہِ، یہِ پروردگارن تۄہہِ پٮ۪ٹھ نٲزِل کوٚر قرآن، تۄہہِ دیُتوٕ دیٖن، محبوب اسہِ مون نا۔ ییٚلہِ تۄہہِ ووٚنوٕ یہِ چھُ دیٖن تہٕ اسہِ مون۔ وعلمت انک لا تقول الا حق، مےٚ چھُ پوٗرٕ پتہ، آز تام چھُو نہٕ تۄہہِ زانٛہہ اپُز ووٚنمُتُے، تُہۍ چھِو ہمیشہِ پوٚز ونان۔ یُس ہمیشہِ ونہِ پوٚز، آز تہِ آسن پوٚزُے ووٚنمُت۔ کٔژ گٔے؟ ترٛیٚیِمہِ روایتہِ منٛز دوٚپنس، انا اصدقک علی خبر السماء والارض، الا اصدقک علی الاعرابی۔ محبوب، تُہۍ چھِو آسمان چہِ خبرٕ ونان، أسۍ چھِنا مانان؟ تُہۍ چھِو زمین چہِ خبرٕ ونان، أسۍ چھِنا مانان؟ جب بن دیکھے ان خبروں کو مانا، تو بن دیکھے اس گھوڑے کا قصہ کیوں نہیں مانیں گے؟ بن دیکھے ہم نے مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ ییٚمہِ دہان منٛز چھُ حضوٗرن اکھ عربی عبارت نیران، نبی دپان، یہِ چھُ قرآن۔ کیٛاہ ونان؟ صحابو منٛز چھُنہٕ کٕہٕنۍ دپان کِتھ پٲٹھۍ۔ امے دہانہِ پاک منٛز چھِ بیٛاکھ عبارت عربی پٲٹھۍ نیران، نبی دپان، یہِ چھُ حدیث۔ ییٚمے دہان منٛز چھِ اکھ عبارت نیران، نبی دپان، یہِ چھُ قرآن، صحابہٕ مانان قرآن۔ امے دہان منٛز چھِ بیٛاکھ عبارت نیران، حضور دپان، یہِ چھُ حدیث، صحابہٕ مانان حدیث۔ دوٚپنس، ییٚلہِ نہٕ تِمن عبارتن گواہ ژھونڈ، قرآن بھی اسی دہاں سے نکلا، ہم نے مان لیا، حدیث بھی اسی دہاں سے نکلا، ہم نے مان لیا، اب گھوڑے کی خریداری کا بھی اسی دہاں سے نکلا، ہم نے۔ دپان نبی پاکس گٔے أمِس غلام سٕنٛز یہِ ادا پسند۔ کیٛاہ گٔیس؟ دوٚپنس نبی پاکن، میانہِ دیوان، امہِ اندازٕ یُس ژےٚ حضوٗرن لول بوٚرُتھ، امہِ اندازٕ یۄس ژےٚ حضوٗرن قدردٲنی تھٲوٕتھ، وۄنۍ دِمے بہٕ پننہِ دربارٕ ژےٚ انعام۔ محبوب کیٛاہ؟ دوٚپنس، اُمتس گژھِ وۄنۍ پتہ لگٕنۍ، أزکہِ بعد چھِ ہر کُنہِ چیٖزٕ خٲطرٕ زٕ گواہ، مگر یتھ گوٲہی ژٕ دِکھ، چٲنۍ اکھ چھِ دۄن گوٲہین برابر۔ کٲشِر پٲٹھۍ، اگر اسہِ أکِس کورِ چھُ کرُن نکاح، نہ جواب دِیِو۔ لڑکس تہٕ کورِ چھُ کرُن، اتھ کٔژ گواہ گژھِ؟ اگر حضرت خزیمہ آسہِ نہ، نکاح گژھِ۔ دپان چھُس، یہِ چھُنہٕ لۄکُٹ چیٖز کینٛہہ، تھوڑا دِیِو دھیان، دھیان۔ اگر کانٛہہ نفر دپہِ، پھلٲنۍ نفرن حض کوٚر فِستٲنۍ قتل، اور حضور صلی اللہ علیہ وسلم چھِ امہِ ساتہٕ اتھ کورٹس منٛز بطور جج، أمِس ونان، پھلٲنۍ کوٚر قتل، گواہ چھُوا کانٛہہ؟ نہ حض اکوے۔ دپٮ۪س نبی، یہِ چلہِ نہٕ۔ نہ حض زٕ، چلہِ۔ نہ حض اکوے۔ کُس؟ اسہِ حض خزیمہ گواہ۔ دپٮ۪کھ چلہِ۔ یہِ چھُ امہِ اکہِ گوٲہی ہٕنٛز کٔژن برابر؟ دوٚپنس، چٲنۍ اکھ گوٲہی گٔے، بڑِ، بڑِ، بڑِ۔ چٲنۍ اکھ گوٲہی گٔے دۄن گوٲہین برابر۔ مےٚ دوٚپ، میانہِ نبی، قرآنس منٛز چھا یہِ کُنہِ جایہِ؟ دپان نہ۔ کس قوت سے آپ نے دیا؟ دوٚپُن، أمِس دیُت یہِ مقام تہٕ مرتبہٕ مےٚ۔ أتھۍ چھِ ونان اختیارِ محمد رسول اللہ۔ مگر ییٚتٮ۪تھ نبیَس چھَنہ نظر، تُہۍ سٔزِو أکِس مِنٹَس۔ حضوٗر گوٚژھ أمِس دَپُن، "نیر وٕڑا شٲہی ژٕ جنتَس۔" بیٚیہِ کیٛاہ گوٚژھُس وَنُن؟ "نیر وٕڑا ژٕ شٲہی، ژٕ کَتھ چھُکھ؟" نبی پاکَن دیُت أمِس صحابیَس سُہ چیٖزا نا، حضوٗر چھُنہٕ یہِ کٲنٛسے دِوان، یہِ چھُنہٕ ابوٗ بکر صدیقَس تہِ۔ یعنی اگر صدیق اکبر وَنہِ کُنہِ دۄہ، "بہٕ چھُس گوٲہی دِوان"، تٔمِس چھُ پانَس سۭتۍ اَنُن بیٛاکھ گواہ۔ عمر فاروقَس چھُ پانَس سۭتۍ اَنُن بیٛاکھ گواہ۔ اگر خُزیمہ وَنہِ، یہِ چھُ کٲفی۔ یہِ چھُ مقام۔ یہِ چھُ؟ مےٚ دوٚپ، محبوبہ، یہِ کیٛاہ عجیٖب چیٖزا دیُتُتھ تۄہہِ أمِس؟ چٲنۍ اکھ گوٲہی گٔے۔ دوٚپُن، یارا، اَسہِ چھِ تَتہِ نظر، ییٚتہِ نہٕ کٲنٛسے۔ وقت گُزریو، حضوٗرو کوٚر پردٕ، ابا بکر صدیق رضی اللہ تعالیٰ عنہن فرمو، صدیق اکبرس آو فاروق اعظم، دوٚپنکھ، میون نے مانکھ، یہِ قرآن مجید کرو جمع۔ کیٛاہ کرو؟ اے عمر، ژٕ کِتھ پٲٹھۍ کرکھ سۄ کٲم، یۄس کٲم نہٕ حضوٗرو پننِس زمانس منٛز کٔر کینٛہہ؟ دوٚپنس عمر فاروقن، ابو بکر، تہِ چھُ پوٚز، مگر یہِ چھِ خٲرٕچ کٲم۔ یعنی رٕژن کامٮ۪ن چھُنہٕ یہِ ضروٗری، یہِ چھا حضوٗرو کوٚرمُت کِنہٕ نہ۔ صدیق اکبرس گوٚو دِلس بار، دوٚپنس، وُنہِ ہٮ۪کے نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ دپان، صُبح تام اوس رۄبن دِلہِ مُبارک مُژرومُت ابو بکر صدیقس۔ دوٚپنس، پرواے چھُنہٕ، یہ کام کیا جائے گا۔ مگر اعلان کوٚر صدیق اکبرن، اعلان کوٚر صحابو، دوٚپُکھ، اکھ آیت قرآن مجیدٕچ قرآنس منٛز جمع کرنہٕ خٲطرٕ، امہِ خٲطرٕ پٮ۪ن زٕ گواہ ثٲبت کرٕنۍ۔ کٔژ؟ امہِ خٲطرٕ پٮ۪ن زٕ گواہ ثٲبت کرٕنۍ۔ ییٚلہِ زٕ صحابی دپن، اسہِ بوٗز، حضوٗرو ووٚن، یہِ چھِ آیت، تیٚلہِ تھاوہون قرآنس منٛز۔ صحابہ کبارس ہیوٗ پٔزیور کُس آسہِ؟ مگر تمہِ باوجوٗد فرموو کٔژ گواہ؟ دپان، تمام آیات یِم تہِ قرآن پاکس منٛز جمع کٔرۍ صدیق اکبرن، زٕ صحابہ أنِن گواہ۔ دپان، سورہ توبہٕچ ییٚلہِ ٲخری آیت وٲژ، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ ییٚلہِ یہِ آیت وٲژ، اتھ چھُ صحابی دپان، یہِ چھُ پٔزۍ پٲٹھۍ آیت۔ دوٚپنس، اچھا، گواہ چھُ یا کانٛہہ؟ دوٚپنس، نہ حض، مےٚ چھُ اکوے نفر گواہ۔ کُسُے چھُے گواہ؟ حضرت خزیمہ گوٚو کھڑا، دوٚپنس، بہٕ چھُس گواہ۔ دوٚپنس، صدیقن، سورہ توبہٕچ ٲخری آیت تھٲیِو یِہے۔ أمۍ سٕنٛز گوٲہی چھِ نبیَن أکِس بنٲومٕژ دۄن برابر۔ وٕچھ، نبی پاکس کتہِ ٲس نظر؟ اے لولہٕ کٔرِو حض سبحان اللہ۔ حضوٗرن کتہِ ٲس نظر؟ اکھ مقام واتہِ، قرآنِ مجیدس پٮ۪ٹھ پیٚیہِ گواہ سٕنٛز ضروٗرت، اور گواہ آسہِ حضرت خزیمہ رضی اللہ تعالیٰ۔ أمِس کٔمۍ دیُت یہِ طاقت؟ یہ ہے اختیار نبی۔ یہِ چھُ حضوٗرن ہُنٛد اختیار۔ أمِس دیُتُن یہِ مقام تہٕ دیُتُنس، أمِس دیُتُن یہِ مرتبہٕ تہٕ دیُتُنس، أمِس دیُتُن یہِ تھزر تہٕ دیُتُنس۔ أمِس چھُ اختیار یہِ عطا کران جناب محمد۔ اگر أکِس خاتوٗنہِ مَرِ کیٛاہ؟ پنُن خاندار۔ پوٚز ؤنۍزیو، أمِس خاتوٗنہِ کٔژَن دۄہَن چھُ جنابِ عٲلی سوگس منٛز روزُن؟ یہِ چھِ مۄکلیمٕژ دٔلیٖلٕے؟ یہِ چھُ کارٕے فیل۔ نہ، بیٚیہِ دِیِو دیان۔ اَمیُک مطلب گوٚو، یورٕ آسان 3 رٮ۪تۍ زنان نیران تیٚلہِ۔ عدت کۭتِس کالس چھِ آسان؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ رٮ۪تھ کھیوٚوُ پٮ۪ٹھٕ کنہِ زٔمیٖندٲری ما چھو چارٕ۔ ییٖتِس کالس چھُنہٕ أمِس مستوٗراتِس بناو سنگار کرُن، پنُن پان پٲراوُن۔ کۭتِس کالس؟ نبی پاک صلی اللہ تعالیٰ علیہ وسلم چھِ، توجہ تھٲیزیو، نبی پاک صلی اللہ علیہ وسلم چھِ تشریف تھٲوِتھ صحابہ کبارن دوٚپنکھ، صحابو، تۄہہِ چھُو فلٲنی جنگس منٛز لڑنہٕ خٲطرٕ گژھُن۔ ٹھیٖک حض چھُ یا رسول اللہ، ہم جائیں گے۔ غالباً جنگِ یرموکس منٛز چھُ لڑنہٕ خٲطرٕ گژھُن۔ محبوب کریم فرماوان، مگر میانیو غلامو، میانیو دیوانو، آپ چلے جانا۔ حضور علیہ السلامو کٔرۍ اتھ منٛز کینٛہہ صحابہ امیر مقرر۔ کیٛاہ کٔرِکھ؟ یِمن منٛز نبی پاکس پنُن پِتُر بوے تہِ اوس، حضرت جعفر بن ابی طالب رضی اللہ تعالیٰ عنہ۔ یِم صحابہ ییٚلہِ جنگِ موتہس منٛز درٛایہِ، یرموک نہٕ، جنگِ موتہس منٛز درٛایہِ لڑنہٕ باپتھ، یِم وٲتۍ تور مٲدانس منٛز۔ اتھ منٛز چھُنہٕ حضوٗرو پانہٕ شرکت کٔرمٕژ کینٛہہ۔ بڑِ ؤنِو سٲری، حضوٗرو چھنہٕ۔ یِم صحابہ ییٚلہِ تور وٲتۍ، نبی پاکن فرمو صحابن، مدیٖنہٕ کٮ۪ن گلین تہٕ کوچن منٛز کٔرِو اعلان، حضوٗر چھُ بُلاوان سارنٕے مٔشیٖدِ منٛز۔ حضرت بلال چھُ صدا لایان، غلامو، آلو چھُ حضوٗر کران، مدینے والو، سب مسجد میں جمع ہو جاؤ۔ سٲری غلام گٔے مٔشیٖدِ منٛز جمع۔ صحابہ ییٚلہِ مٔشیٖدِ منٛز گٔے جمع، اب صحابہ حضور کے ساتھ بات کر رہے ہیں، صحابہ حضور کے ساتھ دیکھ رہے ہیں کہ نبی پاکن کیا چھُ ونُن۔ حضور کھٔتۍ ممبر پاکس، دوٚپنکھ، صحابو، موتاہس منٛز چھُ وٕنکٮ۪ن جنگ چلان، میٲنۍ غلام چھِ وٕنکٮ۪ن جنگ لڑان، مےٚ أنۍمو امہِ موٗجوٗب بُلٲوِتھ۔ تتھ مٲدانس منٛز وٕنکٮ۪ن کیٛاہ چھُ گژھان، آنکھوں دیکھا حال کرِ ییٚتے پٮ۪ٹھ بیان جناب محمد رسول اللہ۔ نبی چھِ ہتہٕ بٔدی میٖل دوٗر۔ حضوٗر چھُکھ دپان، بہٕ ونہٕ ییٚتے پٮ۪ٹھ۔ بڑِ کٔرِو سبحان اللہ۔ بہٕ ونہٕ وٕنکٮ۪ن کیٛاہ چھُ موتا کِس مٲدانس منٛز گژھان۔ صحابو، میں یہاں پر بیٹھ کر بولوں گا۔ صحابو، مٲدانِ موتاہس اندر چھُ وٕنکٮ۪ن غلام لڑان۔ اللہ، صحابو، فلٲنی دیوانن، أکۍ تُلُن علم، أکۍ چھُ لڑان، أکۍ آوُس خنجر، أکۍ پیوٚو تلوارِ دٮ۪و، پیوٚو پتھر، سُہ ہا گوٚو شہیٖد۔ أکۍ تُل فلٲنی غلامن، وۄنۍ تُج أمۍ علم، أکۍ تُجن، پیوٚو پتھر، گوٚو شہیٖد۔ وۄنۍ تُج میٲنۍ پِتٕر بٲے حضرت جعفر بن ابی طالبن، أکۍ پیاو تٔمِس تلوارِ دب، سُہ تہِ پیوٚو شہیٖد۔ رٲوی دپان، مےٚ وُچھ چشمانِ مبارکن اوس امہِ ساتہٕ اوٚش گوٚمُت حضوٗرن جٲری، ییٚلہِ دوٚپُن، میون پِتٕر بوے تہِ گوٚو شہیٖد۔ دوٚپنکھ، صحابو، وۄنۍ ہا تُل جنڈٕ تٔمۍ، یُس رۄب سٕنٛدٮ۪ن تلوارن منٛز چھُ اکھ تلوار، یعنی سیف اللہ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ۔ أکۍ تُلُن جنڈٕ، أکۍ لاریو تِمن۔ صحابو، مبارک، مبارک۔ دوٚپنس، کیٛاہ؟ دوٚپنس، موتا میں میرے غلاموں نے جنگ جیت لیا ہے۔ نبی کتٮ۪تھ چھُ ونان؟ تۄہے کھٔژوٕ نِندٕر۔ مٔشیٖدِ منٛز چھُ حضوٗر ہتہٕ بٔدی میٖل مقامات کران بیان، وٕنکٮ۪ن کیٛاہ چھُ تتہِ سپدان، کٔمۍ زیوٗن کیٛاہ کوٚرُن۔ دپان، منٛزٕ گوٚو کمٕے ٹایم، تِمو صحابو سوٗز پنُن اکھ گایڈ دربارِ نبی، یہِ وننہٕ خٲطرٕ کہِ محبوب مبارک، اسہِ حض زیوٗن جنگ، البتہ فلٲنی فلٲنی گوٚو شہیٖد۔ دپان، ییٚلہِ یہِ حضوٗرن نِش آو، نبی پاکن کٔر نظر، دوٚپنس، غلام، ژٕ ونکھا تتہِ کیٛاہ گوٚو، کِنہٕ ژٕ بوزکھ تتہِ کیٛاہ گوٚو؟ کیٛاہ؟ ژٕ ونکھا تتہِ کیٛاہ گوٚو؟ کِنہٕ ژٕ بوزکھ تتہِ کیٛاہ گوٚو؟ بہٕ ونہٕ یا۔ دوٚپنس، محبوب، تیٚلہِ گوٚو بہتر، میانہِ کھۄتہٕ تُہی کٔرِو بیان۔ حضور چھِ أمِس دپان، ییٚلہِ سُہ مٲدان گوٚو، فلٲنی جایہِ پیوٚو فلٲنۍ، فستٲنِس گوٚو تلوارِ یہِ، فلٲنِس گوٚو نیزس یہِ۔ رٲوی چھُ حضورن وٕچھان تھلہِ تھلہِ، عرض کوٚرُن، محبوب، کتھ بوٗزِو۔ دوٚپنس، کیٛاہ؟ دوٚپنس، قسم چھُسے رۄبِ کائنات سُنٛد کھٮ۪وان، سُہ نفر یُس تتھ مٲدانس منٛز موجود اوس، سُہ ہیٚکہِ نہٕ یوٗتاہ صحیح بیان کٔرِتھ، یوٗتاہ صحیح کوٚر میٲنۍ نبیَن بیان۔ ییٚتہِ چھُوا؟ اَتے ٲس نبی پاکس صلی اللہ علیہ وسلمس یہِ پِتُر بوے گوٚمُت شہیٖد۔ یہِ گوٚو بوے حضرت علیَس۔ کٔمِس؟ حضور گٔے اُہُنٛد گرٕ۔ کیٛاہ گٔے؟ گژھِ ہا نا تعزیتس؟ أمِس ٲس خاندارِنۍ اَتہِ تشریٖف تھٲوِتھ۔ تٔمۍ ییٚلہِ بوٗز میون خاندار گوٚو شہیٖد، أمِس اوس ناو حضرت اسماء بنت عمیس رضی اللہ تعالیٰ عنہا۔ دوٚپنس، کۭتِس کالس چھُ کرُن؟ نہ، یاد چھُ، قٲبِل چھُو تُہۍ خطرے، سۭتی آیوٕ سمجھ، ہاں؟ دوٚپُن نبی پاکن، "تصل بی، تصل بی ثلاثا ثم اصنعی ما شئت۔" دوٚپنس، اسما، نیر، نیر، ژٕ کٔرزِ ترٛٮ۪ن دۄہن ماتم، ژۄن رٮ۪تن تہٕ 10 دۄہن چھُے ژےٚ اجازت دِوان محمد رسول اللہ۔ ژےٚ چھُے نہٕ ژۄن رٮ۪تن 10 دۄہن عدتٕے کرٕنۍ۔ کٕہٕنۍ تہِ، ژۄن رٮ۪تن 10 دۄہن ژےٚ چھُے نہٕ تیٖتِس کالس پیارُن، بہٕ پٲراوا پان۔ دوٚپنس، تیٚلہِ کیٛاہ حض کرٕ؟ دوٚپنس، صرف 3 دۄہ۔ یہِ عام میتن چھُ آسان۔ مےٚ دوٚپ، میانہِ محبوٗبہٕ، نہ حض، یہِ نَے چھُنہٕ قرآنُک حُکمٕے۔ دوٚپُن، یہِ چھُ نبی سُنٛد حُکم۔ رۄبن ووٚنُس نہٕ میانہِ محبوٗبہٕ، رۄبن ووٚنُس نہٕ میانہِ محبوٗبہٕ، مےٚ وَن حض أکِس کتھِ جواب، یُس چیٖز نہٕ مےٚ ووٚنُے۔ نہ، لولہٕ کٔرِو سٲری سبحان اللہ۔ یُس چیٖز نہٕ مےٚ ووٚنُے، تۄہہِ کِتھ پٲٹھۍ ووٚنوٕ؟ نا، رۄب کتہِ ونہِ ہے؟ دوٚپُن، یہِ چھُ میون یار، ییٚمۍ أمۍ سُنٛد مون۔ نہ، لولہٕ ؤنِو، تٔمۍ مون میون، ییٚمۍ میون مون۔ تو پتہ چلا نبی کا ماننا ہی خدا کا ماننا ہے۔ یُس نبیَن کوٚر آزاد، سُہ کوٚر رۄبن آزاد۔ أمِس دِژٕن اجازت۔ اگر بہٕ تۄہہِ وَنو نا حدیث کۭتیاہ چھِ مےٚ گۄناہ گارن نظرن تل، صبحٕچ نماز گُزریو ییٚتی۔ نماز کٔژ؟ چھنا؟ اکھ صحابی آو، دوٚپنس، ٹاٹھۍ نبی، بہٕ اَنَے ایمان۔ بہٕ گوٚسے ژےٚ پننیو منٛز۔ دوٚپنس، اچھا، ویری گُڈ۔ دوٚپنس، نہ حض، مےٚ تہِ زن آسہِ کینٛہہ عرض۔ بہٕ تہِ چھُس مانان چون، ژٕ تہِ مان میون۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مےٚ نہ حض ہٮ۪کتھٕے پانٛژن سُمتھ۔ کیٛاہ؟ پانٛژن وقتن سُمتھ چھے نہٕ مےٚ ہٮ۪کتھ۔ دوٚپنس، تیٚلہِ کیٛاہ؟ دوٚپنس، اتھ کر تھوڑا کم۔ اتھ کر تھوڑا۔ پانٛژن وقتن سُمتھ چھنہٕ مےٚ قوتٕے۔ خداے کیٛاہ دپان، کٔژ وقت؟ جگر میون، بڑِ ؤنِو۔ رۄبِ کائنات فرماوان، پانٛژھ وقت چھِ نماز فرض۔ صحابی دپان، محبوب، اندیا کینٛہہ، یوٗتاہ نہ حض ہٮ۪کے نہٕ بہٕ کٔرِتھ کینٛہہ۔ دوٚپنس، پایہِ بٔڑ محبوبن۔ اچھا، نیر، بڑاو شٲہی۔ صلاة، صلاة قبل طلوع الشمس و صلاة قبل غروبها۔ دوٚپنس، آفتاب لوسنہٕ برونٛہہ، آفتاب کھسنہٕ برونٛہہ۔ دوٚپنس، آفتاب لوسنہٕ برونٛہہ نمازِ عصر، آفتاب کھسنہٕ برونٛہہ نمازِ فجر۔ غلام گژھ، ژےٚ گٔیے یِمے زٕ وقت، ترٛٮ۪ن وقتن چھُے ژےٚ معٲفی دِوان محمد رسول اللہ۔ تی ووٚن خداین، دوٚپُن، یہِ چھُ حلال کران پانے۔ حرام کران۔ صحابی اکھ آو، عرض کوٚرُن، یا رسول اللہ، مےٚ ؤنۍ تو أکِس سوالس جواب۔ دوٚپنس، کیٛاہ؟ دوٚپنس، حج چھا پرٛٮ۪تھ ؤری فرض؟ حضوٗرو کٔر ژھۄپہٕ۔ ہُہ گوٚو ؤتھِتھ، حج چھا پرٛٮ۪تھ ؤری فرض؟ ژھۄپہٕ۔ یہِ چھُ نبی پاکس سوال کران، حج چھا پرٛٮ۪تھ ؤری فرض؟ نبیَن کٔر ژھۄپہٕ۔ ییٚلہِ أمۍ سوال کوٚر، کوٚر حضوٗرو فرمووُس، بے پتھر، ما ٲسِو زیادٕ سوال کران۔ بنی اسرائیل گوٚو ہلاک اَمے، تِم ٲسۍ زیادٕ سوال کران۔ ژٕ اوسُکھ مےٚ دپان، حج چھا پرٛٮ۪تھ ؤری فرض؟ لو قلت نعم لوجبت، اگر مےٚ اوں کریاوٕے، حج گیاو پرٛٮ۪تھ ؤری تیٚلہِ فرض۔ اگر مےٚ اوں کریاو۔ تُہۍ چھِوا بیدار؟ اوں، اوں چھِوا سمجھ یِوان؟ اسلام آباد چھُ پٮ۪وان وَنُن اُوا۔ تۄہہِ چھُ پٮ۪وان وَنُن اوں۔ نہ، اَسہِ یِوان ساری زبان چھِ پَے۔ دوٚپمَس، لو قلت نعم، اگر مےٚ اوں وَنیو، لوجبت، ژےٚ پٮ۪ٹھ گژھِ ہا یہِ وٲجِب۔ دوٚپنَس نبی پاکَن، یہِ سوال ٲسۍزِن کران، مگر نبی پاک محبوٗب، تُہۍ کیٛازِ خاموش روزان؟ یہِ چھُ رۄبَس تام۔ دوٚپُن، یہِ ہن ٲس مےٚ تام۔ اگر مےٚ اوں کریو، محبوٗب کٔرزِ ہا۔ دوٚپُن، بہٕ چھُس نا شفیق، بہٕ چھُس نا رفیق۔ مےٚ کٔر ژھۄپَے۔ کٔژ چیٖز گٔے؟ پکھ سا برونٛٹھ۔ حضور صٲبو فرمو، اگر نہٕ مےٚ مُشکِل گژھِ ہے اُمتُک، یعنی شاک لگہِ ہم، کٲشِر پٲٹھۍ، اگر نہٕ مےٚ یہِ پتہ آسہِ ہے، میٲنۍ اُمت ہیٚکہِ نہٕ اَتھ کٔرِتھ، یِمن گژھِ گوٚب۔ اگر نہٕ مےٚ یہِ پتہ آسہِ ہے، یہِ گژھِ اُمتس گوٚب، بہٕ کرٕ ہا وضوَس منٛز مسواک کرُن فرض۔ لفظس نہٕ دِتوٕ دھیانٕے۔ بہٕ کرٕ ہا وضوَس منٛز مسواک کرُن فرض۔ کرن وول کُس؟ نبی دپان، بہٕ کرٕ ہا۔ تو یہِ چھُنہٕ آسان ہوٲیی کار۔ حضور صلی اللہ علیہ وسلم چھِ ہٮ۪کان کٲنٛسہِ اختیار دِتھ۔ اکھ دۄہ بنیو، نبی صلی اللہ علیہ وسلم چھِ تشریف تھٲوِتھ۔ کیٛاہ چھِ؟ نبی پاک صلی اللہ علیہ وسلم چھِ تشریف تھٲوِتھ۔ حضور علیہ السلام فرمونکھ، صحابو، ییٚلہِ کانٛہہ نفر مران آسہِ، کیٛاہ؟ ییٚلہِ کانٛہہ نفر مران آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ وَدُن جٲیِز کینٛہہ۔ یہِ کرٛٮ۪کہٕ ٲسۍزیو نہٕ دِوان۔ وَدُن مطلب، اَتھ تہِ چھِنہ زٕ قٕسٕم مولوِیَن۔ ییٚلہِ برونٛہہ کالہِ مولوِیو دوٚپ، دوٚپُکھ، وَدنُے چھُنہٕ۔ ییٚلہِ پتہٕ مولوی صٲبس گرِ نیُک موٗد، یہِ چھُ دپان، وۄنۍ کمہِ طاقتہٕ ودٕ بہٕ؟ یِژھ لٲجِن باکھ، گام آو ژھۄپہٕ کرنہٕ۔ ییٚتہِ چھُوا؟ یوٗت طوٗفان چھُنہٕ۔ حضور علیہ السلامن اوس پنُن لختِ جگر یِتھ پٲٹھۍ تُلُن تھوٚد۔ تٔمِس اوس سُہ رچھنہِ أکِس کھار گرس منٛز، تِم ٲسۍ گرِ کھار۔ حضوٗرو تُل سُہ یِتھ پٲٹھۍ تھوٚد، دپان تٔمۍ تُل شاہ زٕ ترٛےٚ تہٕ گُزریو۔ رٲوی دپان، مےٚ وُچھ حضوٗرن چشمانہِ پاکو کِنۍ۔ رٲویَن کوٚر عرض، محبوٗب، تُہۍ تہِ چھِوا ودان؟ دوٚپنس، نہ، یہِ چھِ رحمت، یۄس پٲنۍ پانے چھِ أچھو کِنۍ جٲری سپدان۔ کٲشِر پٲٹھۍ، یہِ چھُ اولاد دود۔ تَلہ لفظ ؤنِو، یہِ کیٛاہ چھُ؟ یہِ کَتہِ چھُ وَدان پانہٕ نفر؟ یہِ چھُ پانے اوٚش یِوان۔ منع چھُ کَتھ؟ مَس ژَٹُن، پان مارُن، کرٛٮ۪کہٕ دِنۍ۔ کیٛاہ وَنو بہٕ تۄہہِ؟ ییٚلہِ ییٚتہِ چھِنہ آسان کٲنٛسہِ کورِ خانٛدر، گامن منٛز چھُ وُنہِ معموٗل، پتہٕ چھِ انان ہمساین، ہتے اسہِ چھُ آز توٚمُل ژھٹُن۔ پتہٕ چھُ گام بوزان، ییٚلہِ تِم شُپِس چھۄنۍ چھِ کران تہٕ ہورٕ بٲتھ۔ نہ، جواب دِیِو سٲری۔ پتہٕ چھِ یِوان، ہتے یِمن چھِ کورِ خانٛدر، ییٚمہِ دۄہ اَسہِ اوس مےٚ پرٛژھیومُت، دوٚپمَس، "ہے، آز چھے ژےٚ تہِ دعوت، ژٕ تہِ ییٖزِ۔" لگان چھُ گام، گام چھُ بوزان، یِم چھِ توٚمُل ژھٹان۔ یِم چھِ ہورٕ نِوان ہُر تُلِتھ، بٲتھا تُلِتھ۔ عربس منٛز تہِ ٲسۍ کران، مگر تِم ٲسۍ نہٕ گژھان اتھ، تِم ٲسۍ گژھان ودنس۔ کتھ؟ ییٚلہِ کانٛہہ نفر مرِ ہے نا، تۄہہِ ہا کھٔژوٕ نِندٕر۔ ییٚلہِ کانٛہہ نفر مستوٗرات آسہٕ، اگر کٲنٛسہِ موج مرِ، تٔمِس آسہٕ زنان یِوان ودنہِ، ہتہٕ أمِس زو مول، پتہٕ أتی ٹاس پانس مس کڑان۔ ہُمِس اوس پٮ۪وان یہِ یاد تھاوُن ورتاوٕکۍ پٲٹھۍ، ییٚمہِ دۄہ اَسہِ آسہِ۔ تُہۍ نے چھِو بیدارٕے، سبحان اللہ۔ تَمہِ دۄہ اوس پٮ۪وان کٔمِس گژھُن؟ دَپان پیغمبر کریم علیہ السلام کوٚر حُکم، فرمونکھ، أزکہِ بعد چھُنہٕ اجازتٕے، اگر کانٛہہ مرِ، تٔمِس ہیٚکہِ نہٕ گرٕ بیٛاکھ خوتوٗن ودنہٕ خٲطرٕ گٔژھِتھ۔ ہورٕ ؤژھ اکھ صحابیہ، دوٚپنس، ٹاٹھۍ نبی، اتھ ون حض جلدی ییٚمِس بغٲر۔ بڑِ کٔرِو سٲری سبحان اللہ۔ دوٚپمَس، خٲرٕے چھا؟ دوٚپمَس، حض ٹاٹھۍ نبی کیٛاہ وَنَے، ہَتہٕ حض، سُہ حض اوس تَمہِ دۄہ سانہِ، مےٚ اوس گَرِ گُزم گُزریومُت، سُہ آیہِ۔ تٔمۍ حض چھُ پان تَمہِ دۄہ ژوٚٹمُت۔ اگر نہٕ بہٕ گژھس، سۄ نہ حض تھایہِ نہٕ وُمرَن تہٕ وٲسَن نَسٕے، دَپٮ۪م، ژٕ آیکھٕے نہٕ پَتہٕ۔ دوٚپمَس، نبی پاکَن، بس ژےٚ یوت چھُے اِجازت۔ تُہۍ چھِو وٕچھان اختیار کِس پاور کیٛاہ؟ نہ، تُہۍ وٕچھِو حضوٗرن کیٛاہ چھُ طاقت۔ بَڑِ کھۄڈ بوٚڑ مُفتی اَنُن ہیٚکیٛاہ ؤنِتھ کٲنٛسہِ؟ تَلہٕ حض جواب دِیِو سٲری۔ ہیٚکیٛاہ اجازت دِتھ؟ یہِ چھُ طاقت رسول پاک صلی اللہ علیہ وسلم عطا کوٚرمُت ذاتِ پاکہِ۔ دوٚپُن، یحل لہم الطیبات ویحرم علیہم الخبائث۔ اکھ صحابی، یہِ اوس أکِس صحابیہن، سۄ صحابیہ، غالباً اوسُکھ اسما ناو، ناوس چھُس نہٕ بہٕ شور کینٛہہ، کیٛازِ ییٚتہِ چھُ سوشل میڈیا چلان۔ صحابیہ اکھ ٲس، أمِس اوس گرِ بچہٕ اکھ آسان، أمۍ اوس یہِ لۄکچارٕ پٮ۪ٹھ روٚچھمُت۔ کیٛاہ؟ أمۍ اوس یہِ روٚچھمُت۔ یہِ اوس غلام، پتہٕ اوسُن روٚچھمُت، روٚچھمُت، روٚچھمُت۔ نبی پاکن کوٚر اعلان، دوٚپنکھ، أزکہِ پٮ۪ٹھ چھُ پردٕ۔ نفر ہیٚکہِ نہٕ غٲرس نِش مستوٗرات کتھ وتھ، مطلب، تنہٲیی کٔرِتھ۔ أمِس اوس یہِ غلام بچہٕ، أمِس کیٛاہ چھُ وۄنۍ کرُن أمِس خوتوٗن؟ چھُس نہ کرُن۔ مگر أمِس نہ حض اوس نہٕ رس تہِ باسان یہِ چھُ غلام، أمِس اوس باسان یہِ چھُ مےٚ نیٚچوٗ۔ مگر تہِ ما چلہِ، ما چلہِ۔ یہِ چھُ اصوٗل، یہِ چھُ روٗل۔ دپان صحابو دوٚپُس، ہتے لگہِ یہِ مۄکلہِ کتھ۔ دپان یہِ چھِ أمِس لڑکس کُن وٕچھان، یہِ اوس جوان سال امہِ ساتہٕ، پتہٕ ونو بہٕ کوتاہ بوٚڑ۔ دوٚپنس، تہٕ ژٕ چھُکھ مےٚ گوٚبُر سٕنٛدۍ پٲٹھۍ روٚچھمُت۔ دوٚپنس، یہِ چلہِ نہٕ کینٛہہ، نبیَن کوٚر منع۔ دوٚپنس، أتی رُک۔ دپان أمۍ تُج پردٕ، یہِ ترٛووُن کلس لارِ نبیَس۔ دوٚپنس، محبوب واللہ چھُے مےٚ یہِ روٚچھمُت۔ امہِ پردٕ کہِ حُکمہٕ منٛز، امہِ پردٕ کہِ، یہِ کڑتن نٮ۪بر۔ پردٕ کہِ حُکمہٕ منٛز کڑتن یہِ نٮ۪بر، مےٚ دِتہٕ اجازت۔ دوٚپنس، نبی پاکن دۄد، أمِس اوس سیٖنس منٛز دۄد تمہِ ساتہٕ، مے بی بچہٕ ما آسہِ ہس کانٛہہ زامُت۔ دوٚپنس، نیر أمِس دِ دۄدٕ گوٚل۔ تۄہہِ چھو پتہ، اگر رضاعت آسہِ نا کرٕنۍ، دۄدُک حُکم آسہِ ثٲبت کرُن، بُزرگ ونن مےٚ، کٔژن ؤرین منٛز ہیٚکہِ نفر رضاعت کٔرِتھ، کٲشِر پٲٹھۍ دۄدٕ بوے تہٕ دۄدٕ بیٚنہِ بٔنِتھ؟ اگر أکِس ماجہِ دۄد چیٚیہِ، کۭتِس کالس اندر؟ 2 ؤرین چھُ اکھ انسان پننہِ ماجہِ چٮ۪وان دۄد۔ کٔژن ؤرین؟ ییٚلہِ 2 ؤرین چھُ چٮ۪وان، اگر أتھۍ درمیان بیٛاکھ بچہٕ دۄد چیٚیہِ، کیٛاہ چیٚیہِ؟ یِم کیٛاہ بنے وۄنۍ؟ یِمن گژھِ خاندر۔ اگر وۄنۍ 3 ؤری، 4 ؤری آسن گٔمٕتۍ، لڑکہٕ آسہِ بنیومُت کٔژ وُہُر، وۄنۍ زن چیٚیہِ أمِس زنانہِ مۄہنِوِس دۄد، وۄنۍ بنہِ نہٕ یہِ ہُمِس دۄدٕ بوے۔ کیٛازِ؟ یہِ گوٚو تمہِ وقتہٕ نٮ۪بر، یُس وقت رۄبن مقرر چھُ۔ ییٚمہِ ساتہٕ نبی أمِس چھُ ونان دۄدٕ گول دِ، سُہ چھُ امہِ ساتہٕ جنگِ بدر لٔڑِتھ آمُت۔ مےٚ دوٚپ، محبوب، یہِ کیٛاہ وجہ؟ دوٚپنس، دۄدٕ گوٚل دیُن گوٚو چون کٲم۔ قیامتُک دۄہ رضاعت تہٕ ژٕ أمۍ سٕنٛز موج ثٲبت کرٕنۍ۔ سمجھ چھا یِوان؟ یتھ چھِ دپان اختیار رسول۔ از دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔